آز ٲسۍ مےٚ نِش کینٛہہ خاص نفری یِنہٕ وٲلۍ تہٕ بہٕ اوسُس درٛامُت آز ریلوے سٹیشن بارہمولہ تِمے اننہِ خٲطرٕ۔ یِم ریلوے سٹیشن پٮ۪ٹھ خاص مہمان چھِ مےٚ انٕنۍ، تِم ٲسِو تُہۍ ضروٗر زانان، تِکیازِ کہِ تِمن ہُنٛد چھُ وٕنکیٚس ٹرینڈ تہِ چلان۔ تۄہہِ تہِ ہاوہوکھ بہٕ ضروٗر تِم تہٕ پکو تیٚلہِ ریلوے سٹیشن کُن۔ پکان پکان ووتُس بہٕ ریلوے سٹیشن تہٕ لوٚگُس بہٕ ییٚتہِ پیارنہِ۔ ییٚلہِ بہٕ واریاہس کالس ییٚتہِ پیاریوُس تہٕ تِم تہِ آیہِ نہٕ کِہیٖنۍ۔ مےٚ لوٚگو تِمن فون، تِمو دوٚپ أسۍ ٲسۍ خبر کر آمٕتۍ تہٕ اَسہِ سمکھیو اَتہِ گاڑِ وول اکھ تہٕ تِمو دوٚپ أسۍ ترٛاوو تُہۍ جایہِ مُقامس پٮ۪ٹھ یوٚت تۄہہِ گژھُن چھُ۔ پتہٕ ٲسۍ أسۍ تٔمۍ سٕے سۭتۍ گٔمٕتۍ تہٕ تٔمۍ ٲسۍ أسۍ ترٛٲومٕتۍ کانڈ باغ نِش۔ بہرحال پتہٕ ووتُس بہٕ کانڈ باغ یِمن نِش تہٕ یِم گٔے سٲنۍ مہمانِ خاص یاور ٹایگر، ییٚمہِ سٕنٛدۍ ویٖڈیو ٲسِو تُہۍ ضروٗر وٕچھان، ییٚمہِ سٕنٛدۍ ویٖڈیو چھِ سارنٕے پسنٛد یِوان۔ یِم ٲسۍ آز آمٕتۍ پہلگام پٮ۪ٹھ بارہمولہ اَسہِ نِش۔ یِمن دوٚپ مےٚ آز کرناوو بہٕ تۄہہِ گۄڈٕنیتھٕے بارہمولہ ایکسپلور۔ گۄڈٕنیتھٕے وٲتۍ أسۍ ییٚتہِ کلاک ٹاورس نِش موموز کھٮ۪نہٕ خٲطرٕ۔ یاور صٲبس اوس واریاہ زیادٕ بۄچھِ تہِ لٔجمٕژ۔ موموز کھٮ۪تھ لٔگۍ یِم فوٹو شوٗٹ کرنہِ کلاک ٹاورس نِش تہٕ یِمن تہِ اوس بڑٕ مزٕ یِوان فوٹو تُلنس۔ اتہِ پیٚیہِ مےٚ یاور صٲبنِس جیکٹس پٮ۪ٹھ نظر، دوٚپمس، یہِ چھا نوٚو فیشن کینٛہہ درٛامُت؟ امہِ پتہٕ سمکھیو اسہِ مُزمل صٲب تہٕ بڑٕ مزٕ آو مُزمل صٲبس سۭتۍ تہِ۔ پتہٕ ووٚن مےٚ یاور صٲبس، آز کٔرِو تُہۍ ریسٹ تہٕ پگاہ کرناوو بہٕ تۄہہِ بارہمولہ ایکسپلور۔ نٔیِس ویٖڈیوس خٲطرٕ روٗزِو تیار تہٕ چلو بِہِو تیٚلہِ خۄدایس حوالہٕ تہٕ بہٕ تہِ بیٚہمہٕ تہٕ بٲیِس کٔرۍزیو لایک تہٕ فالو ضروٗر۔